السلام علیکم ورحمتہ اللہ وبرکاتہ ٹاٹھیو بچو، آز چھِ اَسہِ اَکھ بیٛاکھ لیٹَر اَکھ تُہٕنٛدِ خٲطرٕ چوٗز کٔرمٕژ، یُس زَنہٕ تۄہہِ چھِ یہِ ہَسا یہِ بٔرٕتھ ڈے پٮ۪ٹھ سوٗزمُت دوستَن پرٛٮ۪زَنٛٹ، تہٕ اَمہِ خٲطرٕ تٔمِس شُکریہ کَرُن تہٕ بیٚیہِ یہِ ہَسا یہِ وَنُن کہِ اَمہِ خٲطرٕ ہَسا چھِ مےٚ سٮ۪ٹھاہ خوشی۔ تہٕ اِمیجِن دیٹ یوٗ آر، اَتہِ چھِ لیٹَر لیٚکھِتھ کہِ اِمیجِن دیٹ یوٗ آر جِتیندرا، أمِس چھُ ناو جِتیندرا، تۄہہِ کیٛاہ آسہِ ناو، مطلب کٲنٛسہِ چھُ سانیا ناو، کٲنٛسہِ چھُ مُبیٖنہ ناو، کٲنٛسہِ چھُ جمیٖنہ ناو، کٲنٛسہِ چھُ رافیہ ناو، کٲنٛسہِ چھُ بیٚیہِ کیٚنٛہہ ناو، تہٕ یِتھَے کٔنۍ چھُ، تہٕ یہِ چھُ لِوِنٛگ اِن مدراس، یہِ چھُ مدراس روزان، تُہۍ چھُو وُڈ پور روزان، ییٖژاہَن چھُ کہِ جِتیندرا بدل لیکھو پَنُن ناو تہٕ مدراس بدل لیکھو وٕڈی پورہ یا ہنٛدوارہ یا کینٛہہ سا آسہِ۔ یوٗ ہیو رِسیٖوڈ اَ بٔرٕتھ ڈے گِفٹ یا بٔرٕتھ ڈے پرٛٮ۪زَنٛٹ فرٛام یُوَر فرٛٮ۪نٛڈ نریندرا، أمۍ سٕنٛدِس دوستَس چھُ ناو نریندرا، تُہٕنٛزِ ویٚسہِ آسہِ ناو بیٚیہِ کینٛہہ سا، رفیٖقہ یا سلیٖمہ یا حفیٖظہ یا کینٛہہ سا، یا مُدثر یا یِتھَے کٔنۍ عامِر، تہٕ آسہِ تُہٕنٛدِس دوستَس ناو، تٔمۍ سُنٛد ناو ییٚتٮ۪تھ لیکھُن۔ رایٹ اَ لیٹَر تھینٛکِنٛگ ہِم فار دِ پرٛٮ۪زَنٛٹ، گۄڈنٮ۪تھ چھُ أمِس لیوٚکھمُت 39 راج بھوَن روڈ مدراس، تہٕ تۄہہِ چھُ لیکھُن کہِ پنٛنہِ گٔلی ہُنٛد ناو آسہِ یا پنٛنہِ گامہٕ محلُک ناو آسہِ سُہ لیٚکھِو وڈی پورہ۔ 26 جَنؤری 2010 گویا کہِ أسۍ لیکھو أزیُک ڈیٹ، 29 اکتوٗبر 2020 2020۔ یُوَر ڈِلایٹ فُل پرٛٮ۪زَنٛٹ کیم ٹُو ہینٛڈ دِس مارنِنٛگ اینٛڈ آی مَسٹ تھینٛک یوٗ ویری مَچ اِن ڈیٖڈ فار اِٹ، اِٹ اِز رِیَلی very kind of you to think of me and you could not have chosen anything that would have given me more pleasure. It is just the kind of thing I have been wanting for a long time. I shall be able to take some fine pictures with it. Once again, many thanks for the handsome present. Yours sincerely. گویا کہِ یہِ ہیٚکہِ موبایل فون تہِ ٲسِتھ یا یہِ ہیٚکہِ یہِ ہسا یہِ کیمرا تہِ ٲسِتھ، تہٕ اَمہِ خٲطرٕ چھِ أمِس پرٛٮ۪زَنٛٹ کہِ ژےٚ چھُس اَمہِ خٲطرٕ چھُ أمِس یہِ ہسا یہِ شُکریہ کَرُن کہِ یُس یہِ پرٛٮ۪زَنٛٹ ژےٚ سوٗزمُت چھُے، یُس یہِ گِفٹ سوٗزمُت چھُے، تہٕ یہِ ہسا چھُ بَڑٕ، مےٚ چھُ اَمہِ سۭتۍ اَمہِ خٲطرٕ واریاہ خوشی، اَمہِ سۭتۍ ہسا ہیٚکہٕ بہٕ بہتریٖن پِکچَر تُلِتھ، باقٕے چیٖز کٔرِتھ، تہٕ بۄنہٕ کَنۍ چھُس یوٗ ٲس سِنسِیَرلی، بۄنہٕ کَنۍ چھُس لیکھُن پَنُن ناو، مثلاً کانٛہہ چھُ عالیہ لیکھان، کانٛہہ چھُ مُبیٖنہ لیکھان، ییٚمِس پَنُن ناو لیکھُن چھُ ییٚتٮ۪تھ، تہٕ یِتھ کٔنۍ گٔے یہِ چِٹھۍ مُکمل۔ یہِ چھِ پنٛنِس دوستَس لیکھٕنۍ یا پنٛنہِ ویٚسہِ لیکھٕنۍ کہِ ییٚمۍ تۄہہِ گِفٹ آسیو سوٗزمُت بیٚیہِ بٔرٕتھ ڈے یَس پٮ۪ٹھ، تۄہہِ چھُو آز مَناوُن بٔرٕتھ ڈے، اَتھ پٮ۪ٹھ سوٗزمو تِم گِفٹ، تہٕ تٔتھی منٛز شُکریہ کِس بارَس منٛز چھُ یہِ چِٹھۍ آمٕژ لیکھنہٕ۔ تہٕ لِہٰذا بِہِو خۄدایَس حوالہٕ، اَسَلامُ علیکُم۔